بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، قال الله سبحانه وتعالى في محكم تنزيله: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كونوا أنصار الله. وقال سبحانه وتعالى آمرا لرسوله وحبيبه محمد صلى الله عليه وسلم: واخفض جناحك لمن اتبعك من المؤمنين، فإن عصوك فقل إني بريء مما تعملون. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ما قال ربنا من الشاهدين والشاكرين والحامدين. اللهم حبب إلينا الإيمان وزينه في قلوبنا، وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين. قابل احترام بزرگو، دوستو، سٮ۪ٹھاہ تھدِ پایُک انسان چھُ سُہ با ایمان، ییٚمِس واقعی ٹھیٖک ایمان آسہِ رۄب سٕنٛدِ فضلہٕ سۭتۍ عنایت سپُدمُت، تَمہِ پتہٕ آسہِ عملِ صالح کران، گۄناہو نِش آسہِ بچان، جرائمو نِش آسہِ بچان، بے حیا کامیو نِش آسہِ بچان، تِژھن جاین، تِتھٮ۪ن چیٖزن نِش آسہِ پنُن پان دوٗر تھاوان، نفسس سۭتۍ کشمکش کٔرِتھ، نفسس سۭتۍ جنگ کٔرِتھ، یِمن کامٮ۪ن اندر ذلت آسہِ، رسوٲیی آسہِ، بے عزتی آسہِ، اور رب العالمین سٕنٛز نافرمٲنی آسہِ، نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک سنتس خلاف آسہِ۔ یتھ دورس منٛز تہِ چھُ زبردست خوش قسمت اہل ایمانن رۄب سُنٛد آرڈر، یا الذین آمنوا، اے با ایمانو، کونوا انصار اللہ، بٔنِو تُہۍ اللہ پاک سٕنٛدۍ انصار۔ یہِ آیہِ پاک چھَنہٕ خاص زمانس سۭتۍ محدوٗد کِہیٖنۍ۔ قیامت تام چھِ یہِ رب العالمین سٕنٛز ندا تمام با ایمانن، رب العالمین سٕنٛدۍ انصار بٔنِو۔ یِتھ کٔنۍ سرور دو عالمن انصار ٲسۍ، علیہ افضل الصلوات و ازکی التسلیمات۔ یِتھے کٔنۍ چھُ رۄب سٕنٛدٮ۪ن انصارن ہٕنٛز آز ضروٗرت۔ رۄب چھُنہٕ واللہ محتاج کٲنٛسہِ ہُنٛد۔ واللہ چھُنہٕ اَتھ منٛز کٕہٕنۍ شک۔ سُہ چھُ ذو القوة المتین۔ واللہ چھُ سُے یوت شہنشاہ، باقٕے چھِ فٲنی۔ کم کم بادشاہ، کم کم ظٲلِم، کم کم ہٹلر، نمرود آیہِ، فرعون آیہِ، خاکس منٛز مِلے، تِہُنٛد کمر آو پھٕڑاونہٕ۔ تِتھے کٔنۍ پرٛٮ۪تھ زمانس منٛز، یتھ زمانس منٛز یِم تہِ خداوند ذوالجلال سٕنٛدۍ گُستاخ چھِ، بغاوت کرن وٲلۍ چھِ، تِہُنٛد حشر تہِ آسہِ سٮ۪ٹھاہ تباہ کُن۔ یِتھے کٔنۍ اَسہِ منٛز، اَسہِ مُسلمانن منٛز یِم مرد زن وٕنکیٚس بجایہِ تِم بنن انصارو منٛز کانٛہہ مددگارا، مہاجرو منٛز کانٛہہ ہجرت کرن وولا۔ أزیُک مہاجر چھُوا پتہ کٔمِس چھِ ونان؟ أزیُک مہاجر گوٚو یُس گۄناہو نِش ہجرت کرِ، بدعتو نِش ہجرت کرِ، بدمعٲشیو نِش ہجرت کرِ، پنُن گرٕ بنایہِ نہٕ شیطان سُنٛد اڈٕ کینٛہہ۔ غریٖب یتیٖم کورِ أنۍ أنۍ کھولہِ اَتہِ زِنہُک تہٕ بدکٲری ہُنٛد کارخان، یُس وٕنکیٚس سٲرسٕے کٔشیٖرِ اندر واریاہو ؤریو پٮ۪ٹھ یِم عجیٖب و غریٖب خۄدایہِ سٕنٛدۍ دُشمن تہٕ شیاطیٖن یِم دُکان کھوٗلِتھ چھِ اور غریٖب یتیٖم کورٮ۪ن ہُنٛد عصمت چھُ لُٹاونہٕ یِوان۔ تہٕ اَسہِ ظٲلمَن تہِ چھُ سونٛچُن، اَسہِ ظٲلمَن، کہِ یِمَن غریٖب کورٮ۪ن، یِمَن یتیٖم کورٮ۪ن کیٛاہ گوٚو اَتھ لایق؟ اکھ سبب چھُ یہِ تہِ کہِ 99% اَسہِ کٲشرٮ۪ن چھِ اکھ کینسر، اکھ بٮ۪مٲرۍ اکھ۔ بٮ۪مارِ چھِ اَسہِ منٛز واریاہ زیادٕ۔ تہٕ اَکہِ ہُنٛد ذِکِر چھُس کران کہِ أسۍ چھِ آز رۄپیَن، پونٛسَن، دولتس، جایدادس عبادت کران، پوٗجا کران۔ سون لیڈر تہِ، سون منسٹر تہِ، اور یِتھے کٔنۍ بعض چھِ دینی تعلیٖم تہِ پٔرمٕژ، دستار تہِ چھِ دِتھ، مگر چھُ جادوگر۔ جادوگرس ورٲے تہِ چھِ أڑۍ، اللہ تعالیٰ رٔچھِن، بدتریٖن مجرم، بدتریٖن مجرم پیٖٹہِ پٮ۪ٹھ تہِ چھِ کھسان، مگر اَپُز قسم تہِ چھِ کھٮ۪وان۔ سرور دو عالمن سۭتۍ چھِ غلط قٕسمٕکۍ خواب تہِ بیان کران، یِم بے بُنیاد چھِ آسان۔ یہِ تہِ چھُ بدتریٖن جُرم، بدتریٖن جُرم۔ أڑۍ چھِ دیندارن ہُنٛد لباس لٲگِتھ یِوان، ریش تہِ چھُ، ٹوٗپۍ تہِ چھِ، بظٲہِر حُلیہ تہِ چھُ، مگر یہِ چھُ یِم اولیاہن ہُنٛد، انبیاہن ہُنٛد حُلیہِ بدنام کران، تِہنٛز واضح کتاب بدنام کران۔ خصوصاً دیندار حُلیہِ وٲلِس سُہ سونٛچُن نہ، مےٚ چھُ وۄنۍ انبیاء کرامن ہُنٛد لباس لٲگِتھ، اولیاء کرامن ہُنٛد لباس لٲگِتھ، چلو بہٕ چھُس خراب، مگر میانہِ سۭتۍ گژھِ نہٕ وۄنۍ حضرات انبیاء، حضرات اولیاء بدنام گژھٕنۍ۔ یِتھے کٔنۍ مُسلمانس تہِ سونٛچُن، ٲخٕر بہٕ چھُس ییٚمہِ مٔکرِ زیٚوِ، بہٕ چھُس پننہِ زیٚوِ مٔکٕر ونان۔ مٔکرِ زیٚوِ چھُس ہٮ۪وان نامِ مصطفیٰ صلی اللہ علیہ وسلم، اما پگاہ ما گژھٕ بہٕ خجل خوار تِمن سۭتۍ، جوڑٕ بہٕ تِژھ کتھا یتھ نہٕ بُنیادٕے چھُ۔ رنگہٕ رنگہٕ چھِ بٮ۪مارِ وٕنکیٚس، سٮ۪ٹھاہ چھِ تبٲہی تہٕ بربٲدی۔ یتھ چھُ اچانک خطرناک عذابُک زبردست اندیش۔ رب العالمین دِنۍ اَسہِ سارنٕے زِندٕ دِل، مُردٕ دِل چھُ کثرت سان آز۔ نماز پرن والٮ۪ن منٛز تہِ چھُ مُردٕ دِل، حج کرن والٮ۪ن منٛز تہِ چھُ مُردٕ دِل۔ تُہۍ وٕچھِو، یُس مُسلمانن ہُنٛد حُلیہِ، یتھ منٛز لباس تہِ گژھِ آسُن انبیاہن ہٕنٛدۍ پٲٹھۍ، اولیاہن ہٕنٛدۍ پٲٹھۍ، سُہ گژھِ آسُن کوٹھٮ۪ن بۄن، کوٹھٮ۪ن بۄن تام، یَتھ قمیٖض وَنان، قمیٖض مُبارک اوس احب الثیاب۔ تمام پلون منٛز اوس ٹوٹھ رسول کریمن صلی اللہ علیہ وسلم القمیٖص پسند۔ الی الرسغین، نمن مبارک ہژن تام ٲس ٹاٹھٮ۪ن نبیَن لباس آسان۔ پہلوان چھِ واریاہ مسجد منٛز تہِ بِہِتھ، یِم وٕنکیٚس مےٚ سۭتۍ چھِ یژھان کُشتی کرٕنۍ، مگر بہٕ چھُس بُڈیومُت وۄنۍ۔ تِمن چھِ نٔرۍ ؤٹِتھ۔ آوا سمجھ؟ تو کُشتی کرنہِ پزِ نہٕ، کیٛاہ چھِ مسجد، یہ پلے گراؤنڈ نہیں۔ لباس تہِ گژھِ آسُن انبیاہن ہُنٛد، اولیاہن ہُنٛد۔ Play while you play, work while you work. ییٚمہِ ساتہٕ تُہۍ کھلٲڑۍ بٔنِو، تَمہِ ساتہٕ ہٲیِو تُہۍ زبردست کمال، مگر مسجد چھُنہٕ پلے گراؤنڈ کینٛہہ۔ تہٕ مےٚ چھِ الرجی گژھان تٔمِس نِش، ییٚمِس یہِ سکن ٹایٹ بنیان چھِ آسان، وغٲرٕ چھِ آسان، تہٕ مےٚ چھُ بُخارُک خطرٕ۔ ییٚلہِ لَڑِ سٮ۪ٹھاہ مُشکِل۔ وۄنۍ چھُس دَپان، یہِ بَنیو وۄنۍ دُشمَن۔ یہِ کیٛاہ چھُ وجہ؟ یہِ چھُ زمانہ دراز پٮ۪ٹھ وارٕ وارٕ، وارٕ وارٕ۔ تہِ چھَنہٕ پَتہ وۄنۍ ما ژھٕنو یہِ تہِ کٔڑِتھ۔ زنانو تِم تہِ چھِ ہیوٚر ہیوٚر واتناوان۔ مردن چھِ لباس توتہِ یوٚتام، زنان چھِ کھسان ہیوٚر ہیوٚر نہٕ۔ فراکس تہِ چھُ بۄن بۄن چاک گژھان۔ بیٚیہِ چھِ موم جام لٲگِتھ تِمن اَنان، ٹرانسپیرنٹ شیٖشہٕ۔ اَتھ چھُ دۄہ کھۄتہٕ دۄہ اضافہٕ۔ تہٕ مول تہِ یوٗتاہ، موج تہِ ییٖژاہ گِریمٕژ، یِم چھِ شاباش اَتھ کران۔ کاو گٲنٛٹہٕ نیٖتِنَس ماز چھٔلِتھ نٮ۪بر۔ سانٮ۪ن کورٮ۪ن اَمیُک چھُ سہلٕے۔ پرٛٮ۪تھ لحاظ چھِ أسۍ وٕنکیٚس عذابس لایق۔ نمبر 1 چھُس بہٕ پانے ونان، نمبر 2 گٔیوٕ تُہۍ۔ سٲری چھِ أسۍ مُجرم۔ یِم یتیٖم کورِ، یِم غریٖب کورِ، اَسہِ ییٚلہِ نہٕ برابر زکوٰۃ دیُتُے، برابر عُشُر دیُتُے، برابر مسجد منٛز سُہ نظام بنووُے، ییٚمہِ سۭتۍ تِم بِچارِ بیٚچھن کپٲرۍ؟ مختلف سرف چھِ بِہِتھ، گُنسہٕ چھِ بِہِتھ، یِم نہٕ یِم صدقات، یہِ زکوٰۃ تِمن تام واتناونہٕ چھِ دِوان کینٛہہ۔ وۄنۍ یِم نٔنۍ نیران سکینڈل، یہِ چھُ ہتہِ منٛز اکھا نیران نوٚن۔ سٲنۍ کوٗر چھِ نیران، اُمتٕچ کوٗر چھِ گرِ نیران۔ یہِ چھُ by air out side valley گژھان، شامن چھُ واپس یِوان۔ پونٛسہٕ زینُن، بدکٲری۔ أسۍ موٗدمٕتۍ، قبرو منٛز کٔڑمٕتۍ، سٲری چھِ أسۍ بے حٮ۪س۔ وۄنۍ چھُ گامن منٛز تہِ یِہوٚے چلان۔ کورٮ۪ن چھِ ہایر ایجوکیشن دِوان۔ ایجوکیشن چھِ مُنٲسِب یِمن دِنۍ، مگر سۄ گژھِ آسٕنۍ پننِس علاقس منٛز، یتھ منٛز نہٕ سانٮ۪ن کورٮ۪ن عزتس، عصمتس ٹھیس واتہِ کِہیٖنۍ۔ یہِ چھِ اَسہِ سارنٕے ہٕنٛز ذِمہٕ دٲری، سارنٕے ہٕنٛز ذِمہٕ دٲری۔ یہِ چھُ کٔشیٖرِ ہُنٛدُے تھدِ پایُک مُفتی صٲب، عالم صٲب وَنان کہِ یوٚتام وٲژ یونیورسٹی ہٕنٛدۍ پروفیسر سٕنٛدِ طرفہٕ یہِ اطلاع کہِ کوریو اوس ووٚنمُت، أسۍ تہِ ہسا گژھو ٹیوٗرس۔ أمۍ اوسُکھ نہٕ ووٚن تَمہِ منٛز کیٛاہ نیرِوٕ تۄہہِ۔ وَنناس، "Who are you? تم کون ہو روکنے والا؟" پتہٕ اوس اَتہِ کورِ ہُنٛد والد صٲب تہِ اوس پروفیسر صٲبس گوٚمُت، اتھ دیٖتن چکرا۔ یہِ مفتی صٲب چھُ ونان، تورے ٲس پریگننٹ گٔمٕژ۔ یِم چھِ نٔنۍ کینٛہہ کینٛہہ چیٖز نیران۔ أسۍ چھِ دراصل جنگلی جانور سٲری۔ یُس پننہِ بیٚنہِ خٲطرٕ، پننہِ کورِ باپتھ، پننہِ خاندارنہِ باپتھ یہِ روا چھُ تھاوان۔ غالباً راتٕچ کتھ، سرینگر پٮ۪ٹھ چھُ مےٚ اکھ میسیج جوان کران۔ دوٚپُن، بچہِ واجنہِ زنانہٕ یِم آفسن منٛز چھِ آسان، ہاسپٹلن منٛز چھِ آسان، بچہِ واجنہِ تہِ زنان تہٕ بچہِ وٲلۍ افراد، بیٚیہِ جوان، تہٕ یِمن چھُ بڑٕ آسان تہٕ ایزی انتہا درجُک جُرم کرُن۔ امی چھُس بہٕ ونان، أسۍ چھِ سٲری عذابس لایق، ہیرٕ پٮ۪ٹھ بۄن تام، بۄنہٕ پٮ۪ٹھ ہیوٚر تام۔ نمازٕے یوت چھنہٕ، زکاتٕے یوت چھُنہٕ، حجٕے یوت چھُنہٕ، بلکہِ بستی، گام، شہر، قصبہٕ، اتھ منٛز گژھِ تیُتھ بہار آسُن، ییٚمہِ سۭتۍ نبی پاکن ہٕنٛدۍ اتھِ یِن انوار، تہذیٖبِ رسول اکرم صلی اللہ علیہ وسلم۔ سٲری چھِ أسۍ چھُٹی تتھ کران۔ وٕنکیٚس چھِ جوان تہِ چھِنہٕ، بوٗزِو تُہۍ، یِم تہِ چھِ مُختٔلِف بٮ۪مارٮ۪ن منٛز مُبتلا۔ ڈرگس زانہٕ ہو نہٕ کِہیٖنۍ، شراب زانہٕ ہو نہٕ کِہیٖنۍ، مگر مےٚ اوس سابق اہم آفیسر ونان کہِ یتھ سایڈس زنان تہِ شراب چٮ۪وان۔ اور نزدیٖک یۄس اَسہِ قصبہٕ چھُ، بظاہر امیر ترین شخص اور خبیث ترین مجرم، یُس شراب سپلائی چھُ کران۔ یوٗتاہ چھُ دجال أزیُک مُسلمان ییٚتیُک بنیومُت، یُس ڈرگس پھٔہلاوان چھُ، مرد تہِ زنان تہِ، لُکہٕ ہٕنٛدٮ۪ن اولادن تہِ چھِ تاوَن ژھٕنان، پننٮ۪ن اولادن تہِ چھِ تاوَن ژھٕنان۔ أڑۍ خبیث چھِ، یِمو چھِ پننہِ گرِ خاندارنہِ تام تیار تھٲومٕژ بدکٲری باپتھ۔ اور نیٚبٕرۍ چھِ بُلاوان، جوان آسہِ ہا، کُس آسہِ ہا، کیٛاہ آسہِ ہا۔ اور یہِ چھُ حدیث پاکس منٛز آمُت، اذا کثر الخبث، ییٚلہِ گۄناہن ہٕنٛز نجاست، خباثت غٲلب گژھِ، پرٛٮ۪تھ طرفہٕ بدکٲری، شراب خوری، رُشوت ستٲنی، ڈکیتی، ژوٗرٕ، جنگ و جدال، نافرمٲنی تہٕ بغاوت، تیٚلہِ چھُ عموٗمی عذابُک شدیٖد خطرٕ۔ اور نیک کانٛہہ مُسلمان تہِ ہیٚکہِ نہٕ بٔچِتھ کِہیٖنۍ۔ قرآن کِس گاشس منٛز چھُ سُہ نیک نیک، یُس پانہٕ تہِ نیک آسہِ، نیکی آسہِ پھٔہلاوان۔ چاہے دُکانس پٮ۪ٹھ آسہِ ہا، آفسس منٛز آسہِ ہا، بازرس منٛز آسہِ ہا، کتہِ آسہِ، یہِ گژھِ یہِ زٮ۪و کھولٕنۍ، رٕتۍ پٲٹھۍ گژھِ یہِ نصیحت کرُن۔ أسۍ چھِ امر بالمعروف نہی عن المنکر ونان۔ شہر گام چھُ از مصیبت۔ چھُوا شۄنٛگِتھ کِنہٕ بیدارٕے چھُ؟ شہر گام چھُ مصیبت۔ پاک باز لڑکی چھنہٕ اتھی یِوان ییٚمِس سۭتۍ پاک جوان نکاح کرِ۔ ؤری ہا چھُ أمِس پٮ۪وان ژھانٛڈُن۔ نتہٕ گوٚنٛڈ نکاح، حلقٲے ہوٗنۍ چھِ کھڑا گژھان، "او، ژٕ کیٛاہ چھُکھ حلقٲے ہوٗنۍ؟ تِم کوٚٹ تہِ چھِ حلقٲے ہوٗنی، أمِس حض چھُ اَسہِ سۭتۍ تعلق۔" اتھ منٛز چھُ پتہٕ چاقو تہِ چلان، اتھ منٛز چھُ قتل غارت تہِ یِوان کرنہٕ۔ کوٚت واتنوو اَسہِ ساروٕے یہِ معاشرٕ، یتھ منٛز رۄب سٕنٛز بغاوت چھِ گژھان، رسول کریم سٕنٛز بغاوت چھِ گژھان؟ یعنی گرِ درٛایہِ کوٗر، یاد گژھِ تھاوٕنۍ، سکوٗل پٮ۪ٹھے چھُ یہِ شر سٹارٹ گژھان۔ اور اتھ شرس چھُ تیزر گژھان، قوت یِوان کالجس منٛز، یونیورسٹی منٛز۔ یہِ چھِ انگریزن ہٕنٛز تعلیٖم۔ انگریز چھِ بدترین بغاوت کرن وٲلۍ وٕنکیٚس رب العالمین سۭتۍ۔ ماضیس منٛز خبر کۭتیاہ مُلک ٲسۍ یِمو پنٕنۍ غلام بنٲومٕتۍ، مگر ایجوکیشنل سسٹم امیُک غلام چھُ وٕنہِ تہِ لگ بگ ورلڈس منٛز تقریباً آسن 95% اَسی مخلوقات۔ اور یِہُنٛد یہِ تعلیٖمی سسٹم، اَمِچ بُنیاد چھُ denial of the creation of Creator، اللہ پاک سٕنٛدِس تخلیٖقس اِنکار کرُن۔ اَمی چھِ تمام لگ بگ پروفیسرز چھا، سائنٹسٹ چھا، ڈاکٹر چھا، یِمو یہِ شیطٲنی تعلیٖم پٔرمٕژ چھِ، سارنٕے چھُ انفیکشن۔ کیٛاہ چھُ؟ انفیکشن۔ اور مےٚ تہِ اوس یہِ انفیکشن، مگر مےٚ ووت واریاہ زمانے دراز پٮ۪ٹھ خدایس شفا منگان، وُنہِ تہِ چھُسس شفا منگان۔ بہٕ تہِ اوسُس امہِ سۭتۍ آلوٗدٕ گوٚمُت، تُہۍ تہِ چھِو امہِ سۭتۍ آلوٗدٕ گٔمٕتۍ۔ اکھ اکھ ڈاکٹر، اکھ اکھ انجینئر، اکھ اکھ پروفیسر، اکھ اکھ منسٹر، سارنٕے چھُ انفیکشن۔ رۄبن ٲسۍ أسۍ بنٲومٕتۍ پنٕنۍ بندٕ، فطرت اللہ التی فطر الناس علیہا۔ قرآن ونان، رٕتِس فطرتس پٮ۪ٹھ چھُ ایوری سنگل ہیومن بینگ بنومُت۔ یہِ گٔژھتن کٲفر گرس منٛز تہِ پٲدٕ، مگر أمِس منٛز چھُ تھوٚمُت مےٚ یہِ گاش کہِ یہِ گژھِ پننِس خالقس مالکس کیٛاہ ژھانٛڈُن، پرٛزناوُن، تمہِ پتہٕ تٔمِس پٮ۪ٹھ فدا گژھُن۔ اور یِہوٚے رب العالمین سُنٛد ودیعت کردٕ یُس یہِ عظیٖم صفت چھُ، فطرت سلیمہ، تمیُکُے ناو چھُ اسلام۔ اسلام چھُ نیم آف اے ریلیجن، کُنہِ مذہبُک ناو کینٛہہ۔ اسلام چھُ ونان أتھۍ فطرتس، ییٚمہِ فطرتُک تقاضہٕ چھُ لا الہ الا اللہ، کہِ معبود برحق چھُ صرف اللہ، بیٚیہِ نہٕ کٕہٕنۍ۔ یتھ کائناتس منٛز آبُک اکھ اکھ مالیکیول، اکھ اکھ قطرٕ، سویل، نیچرِ ہُنٛد اکھ اکھ پارٹیکل تہٕ ذرٕ، واللہ چھُ یہِ سورُے رب العالمینن بنوومُت۔ اکھ اکھ میوٕ، اکھ اکھ نعمت، اکھ اکھ فروٹ، اکھ اکھ ویجیٹیبل، واللہ رب العالمینس ورٲے ہیٚکہِ نہٕ کٕہٕنۍ گۄلاب بنٲوِتھ، ہاکہٕ بٔرٕگ بنٲوِتھ، میوٕ دانہٕ بنٲوِتھ، دَچھِ دانہٕ بنٲوِتھ، کھٔزٕر بنٲوِتھ، سیٚکہِ دانہٕ بنٲوِتھ، میٚژِ دانہٕ بنٲوِتھ۔ سورُے وحدہ لا شریکن پٲدٕ کوٚرمُت۔ اللہ خالق کل شیء وہو علی کل شیء وکیل، سورہ زمرس اعلان۔ یِتھے کٔنۍ رب العالمین گوٚو خالق العالمین، مالک العالمین، رازق العالمین۔ اَسہِ چھُ اَنیر پیوٚمُت۔ آوا سمجھس؟ اس لیے سُہ چھُ بدبخت، بدبخت یُس پنٕنۍ کوٗر نوکری کرناوِ۔ نوکری کرن واجنہِ کورِ سۭتۍ گژھِ نہٕ نکاح کرُن کِہیٖنۍ۔ اس کو کھلونا بنایا جاتا ہے۔ اور تِم چھِنہٕ پننِس مٲلِس ماجہِ ونان کِہیٖنۍ، پننِس خاندارس ونان کِہیٖنۍ۔ تعلیٖم پرناوو، مگر شرم حیا ییٚتہِ محفوٗظ روزِ۔ ییٚتہِ یہِ پنٕنۍ ذاتٕے چینج کرِ، یہِ ٲس خاتوٗن، یہِ بنے مۄہنیو۔ تُہۍ وٕچھِو، آز چھِ سکوٗٹرین پٮ۪ٹھ کورِ نژان۔ ماروتی منٛز چھِ بیٛاکھ ماروتی آسان۔ سۄ گٔے یِہوٚے کوٗر۔ ہیٚچھنَس چھُنہٕ پرواے کینٛہہ، ورزش تہِ کٔرِن، مگر اِنسایڈ۔ مٲلِس گٔیا فالج، بٲیِس گٔیا فالج، خاندارَس گٔیا فالج۔ یہِ چھُنہٕ ہٮ۪کان أمِس سۭتۍ گٔژھِتھ۔ یاد گژھِ تھاوُن، چھَنہٕ پتہ تۄہہِ نٮ۪برٕ تہِ کیٛاہ کیٛاہ چھُ کران۔ یہِ چھُ بدتریٖن جُرُم، اوورسیٖز سوزُن، نٮ۪بر سوزُن ڈاکٹر بناونہٕ باپتھ لڑکی، محرم چھُنہٕ سۭتۍ کِہیٖنۍ۔ 99% چھِ تورے آسان یِمو کوٚرمُت نکاح۔ اَجہِ چھَنہٕ آسان پتہٕ مدر بننہٕ لایق کِہیٖنۍ، موج بننہٕ لایق کِہیٖنۍ۔ گامن منٛز تہِ چھِ خۄداے سٕنٛدۍ دُشمن ییٖتیٛاہ موجوٗد، تھوڑا آو پونٛسہٕ وونٛسہٕ، تھوڑا گوٚو گروپ تیار، خاندان تیار، پننٮ۪ن کورٮ۪ن چھِ گانہِ بناوان، گانہِ۔ پانہٕ چھِ گان، ہُم چھِ گان۔ گرِ نٮ۪بر چھیی نہٕ، آز چھِ گرس منٛز تہِ، گرس منٛز تہِ چھنہٕ محفوٗظ سٲنۍ کوٗر کِہیٖنۍ۔ مےٚ سوٗز پیغام أکۍ شخصن دوٗر علاقس اندر، بدبخت والد صٲبس تاوَن پیومُت، شیطان بنیومُت۔ سیانی پننہِ بچی سۭتۍ اوسمُت انوالو، ایبارشن تہِ کرنومُت۔ یِم بے حیا کتھ چھِ پیوان امہِ موٗجوٗب کرنہِ، کیازِ أسۍ چھِ موٗدمٕتۍ، موٗدمٕتۍ قبرٕ منٛز سٲری کٔڑمٕتۍ۔ آز چھُنہٕ مٲلِس پٮ۪ٹھ تہِ بھروسہٕ کِہیٖنۍ، بٲیِس پٮ۪ٹھ تہِ بھروسہٕ کِہیٖنۍ، مامَس پٮ۪ٹھ تہِ بھروسہٕ کِہیٖنۍ۔ آز چھِ سیف کوٗر پننہِ ماجہِ نِش۔ کیازِ؟ صبح تا شام چھِ آسان یِہوٚے سبق پران انٹرنیٹس۔ حٲج صٲب تہِ برباد گوٚو۔ آز چھِ اتھ منٛز حٲفظ صٲب تہِ برباد گٔمٕتۍ، عٲلِم صٲب تہِ برباد گوٚمُت، مُفتی صٲب تہِ برباد گٔمٕتۍ، اِمام صٲب تہِ برباد گوٚمُت، بٔچِتھ چھِ سٮ۪ٹھاہ کم۔ جہنمس چھنہٕ زیادٕ وۄنۍ، بوٗزِو تُہۍ، ژھانٛڈنٕچ ضروٗرت کِہیٖنۍ، کٲفی چھِ فوجو فوج آز جہنمس کُن گژھان۔ البتہ جنتس کُن پکن وٲلۍ چھِ کم۔ اور قرآن کریم، واللہ، قرآن کریم چھُ استاد، امام، پیشوا رسول کریم صلی اللہ علیہ وسلم۔ قرآن عظیمُک شان ووٚڑ کلام رب سُنٛد یِہوٚے پیش نظر تھٲیِتھ ٲسۍ سرور دو عالم ارشاد فرماوان، تشریح فرماوان۔ تشریح منٛز تہِ اوس رب العالمین سُنٛد، بوٗزِو تُہۍ، رہبری ہٕنٛز ضروٗرت، سۄ تہِ ٲس سپدان۔ واللہ چھُ یِہوٚے وٕنکیٚس یتھ زٔمیٖنس منٛز اوریجنل شکلہِ منٛز رب سُنٛد کلام۔ واللہ چھُ پوٚز دیٖن یِہوٚے اسلام۔ یِتھَے کٔنۍ ٲخری پیغمبر تمام انسانن ہُنٛد، تمام انسانن ہُنٛد حضرت محمد عربی صلی اللہ علیہ وسلم۔ وٕنکیٚس چھِ ہندوستانس منٛز تہِ کینٛہہ پُجٲرۍ سٮ۪ٹھاہ خبیث لینگویج استعمال کران در شان مصطفیٰ صلی اللہ علیہ وسلم۔ اور سرور دو عالم بوٗزتو آئینہ، اگر دٔرِنٛدٕ وٕچھِ دٔرِنٛدٕ آیٖنس منٛز پنُن پان، تتہِ یِیَس اَتھِ دٔرِنٛدٕ۔ شیطان وٕچھِ آیٖنہٕ، سُہ وٕچھِ پننِس پانس شیطانٕے۔ صالح انسان وٕچھِ آیٖنس، تٔمِس یی صالحٕے پنُن پان اَتھِ۔ یُس پانہٕ خدایہِ سُنٛد دُشمن آسہِ، اینمی آف کریٹر آسہِ، أمِس یی آیٖنہٕ رسولس منٛز صلی اللہ علیہ وسلم دائماً ابدا پنُن پان دُشمنٕے، حقیقتاً چھُ یہِ پانہٕ دُشمن۔ سرور دو عالم صلی اللہ علیہ وسلم ہی چھُنہٕ تاریخ انسانیتن کٕہٕنۍ تہِ عظیم الشان وٕچھمُت، ییٖتیٛاہ ٹٲٹھۍ نبی ٲسۍ۔ بے مثال انسانِ کامل، رہبر کامل، سید عالم، امام الاولیاء، امام الاتقیاء، سرور دو عالم، امام المرسلین صلی اللہ علیہ وسلم۔ تہٕ وٕنکیٚس چھُس بہٕ کٲشِر پٲٹھی وَنان، چلو بہٕ وَنہٕ وۄنۍ اردو پٲٹھۍ۔ ان پجاریوں کو اور ایسے کہنے والوں کو سمجھ لینا چاہیے، واللہ، بائی گاڈ، اللہ کی قسم کھا کے کہتا ہوں، ان کے بھی آخری پیغمبر حضرت محمد ہیں صلی اللہ علیہ وسلم۔ قیامت کے دن ان کو پتہ چلے گا، ہم خودکشی کر رہے تھے، ایسے عظیم الشان پیغمبر کے خلاف ہم بک رہے ہیں۔ دنیاہس منٛز یُس تہِ غلط زبان بے ادبی چھُ کران درشانِ مصطفیٰ صلی اللہ علیہ وسلم، اس کو سمجھ لینا چاہیے، جو بھی عالمی سطح پر دنیا میں کسی بھی کارنر میں گستاخی کر رہا ہے سید عالم صلی اللہ علیہ وسلم کی شان میں، اس کو جان لینا چاہیے۔ بعض دفعہ بیمار آپریشن کے موقع پر ڈاکٹر صاحب سرجن کو برا بھلا کہتا ہے، لیکن سرجن مشفق ہوتا ہے، رحیم ہوتا ہے، شفیق ہوتا ہے۔ اسی طرح سب سے عظیم ترین الرؤوف الرحیم حضرت محمد عربی صلی اللہ علیہ وسلم ہیں۔ آپ صلی اللہ علیہ وسلم ان لوگوں کے لیے بھی پریشان تھے جو لوگ ابھی ایمان نہیں لا چکے تھے۔ اور اللہ سبحانہ و تعالیٰ اپنے نبی کو تسلی دیتے کہ آپ اپنے آپ کو ان کے غم میں ہلاک نہ کریں، لعلك باخع نفسك، شاید آپ اپنے آپ کو ان کے غم میں ہلاک ہی کر ڈالیں۔ اس لیے ہم شائستہ زبان میں کہتے ہیں کہ جو بھی سرور دو عالم صلی اللہ علیہ وسلم کی شان میں نازیبا باتیں بکتا رہتا ہے یا آئندہ بکے گا، میں اللہ کا جو لاسٹ ورڈ ہے قرآن کریم، اس کی روشنی میں کہتا ہوں اور اعلان کرتا ہوں کہ قرآن کریم یہ لاسٹ گائیڈنس ہے ٹورڈز انٹائر مین کائنڈ۔ اس میں یہ اعلان ہے کہ حضرت محمد عربی صلی اللہ علیہ وسلم تمام انسانوں کے لیے، مشرق و مغرب، جنوب و شمال، گلوب پر جو بھی بسنے والا ہیومن بینگ ہے، چاہے مرد ہو، خاتون ہو، ہر ایک کے لیے لاسٹ پرافٹ ہیں حضرت محمد صلی اللہ تعالیٰ علیہ وسلم دائماً ابدا۔ ہم باقی ریلیجنز کا بھی احترام کرتے ہیں اور دوسرے جو ریلیجنز کے بڑے بڑے اوتار ہیں، بڑے ہیں، ان کا بھی احترام کرتے ہیں، لیکن اس حقیقت کا ہمیں اظہار کرنا آبلیگیٹری ہے، ضروری ہے کہ معبود صرف ایک اللہ ہے اور کوئی عبادت کے لائق نہیں ہے، اور آخری پیغمبر حضرت محمد ہیں صلی اللہ علیہ وسلم، كافة للناس، تمام لوگوں کے لیے آخری پیغمبر حضرت محمد ہیں صلی اللہ علیہ وسلم۔ میں اس ڈیوٹی کو انجام دے رہا ہوں جو ہر ایک مومن کو ڈیوٹی انجام دینی چاہیے کہ پیغام پہنچائے، چاہے کوئی مانے یا نہ مانے، کہ آخری پیغمبر حضرت محمد ہیں صلی اللہ علیہ وسلم۔ اگر آپ گالیاں دیتے ہیں، بکواس بکتے ہیں، میں عرض کرتا ہوں، پھر بھی سب سے زیادہ شفیق آپ کے لیے تمام انسانوں میں پہلے آپ کا کریئیٹر خدائے تعالیٰ ہیں، رب العالمین ہے، اور اللہ سبحانہ و تعالیٰ کے بعد حضرت محمد صلی اللہ علیہ وسلم تمام انسانوں کے عظیم الشان خیر خواہ ہیں، آپ سے بڑھ کر کوئی دوست، رفیق، شفیق ہو نہیں سکتا۔ بہرحال، بہٕ اوسُس یہِ عرض کران یِم یِم وۄنۍ ہایلی ایجوکیٹڈ سانہِ کورِ چھےٚ، یِم چھِ با ایمان مردن پتہٕ حکوٗمت کران۔ آز چھِنہٕ أسۍ ٹٲٹھِس نبی سٕنٛدِس طریٖقس پھاپھلن دِوان پننٮ۪ن گرن منٛز، پننٮ۪ن دِلن منٛز، پننٮ۪ن محلن منٛز کِہیٖنۍ، پننٮ۪ن گرن منٛز کِہیٖنۍ۔ اگر مثال کے طور پر یہِ بدکٲری ہُنٛد وبا چھُ وٕنکیٚس، اتھ چھُ وجہ یہِ تہِ کہِ اکھ چھُ نکاح یِوان ژیٖرۍ کرنہٕ، بیٚیہِ بنوو اَسہِ زندگی ہُنٛد لسنُک بسنُک معیار، سٹینڈارڈ، یہِ بنوو اَسہِ ہاے اور آمدنی چھنہٕ تیٖژاہ کِہیٖنۍ۔ انبیاء اولیاء یِم ٲسۍ ہمیشہِ سمپل لایف گُزاران، سیوٚد زندگی، سادٕ۔ آز چھُ لونن تاون ژھُنمُت۔ اکھ اکھ بستی چھِ کرور ہا کرورن منٛز مبتلا وٕنکیٚس۔ یہِ چھُ وجہ سٲنۍ نافرمٲنی۔ کِتھ کٔنۍ چھِ أسۍ، بوٗزِو تُہۍ، ٹٲٹھِس نبیَس تکلیف واتناوان اور رب العالمین ناراض کران؟ ٹاٹھیو، امی چھُس بہٕ ونان، یِژھن کورٮ۪ن سۭتۍ مہ کٔرِو نکاح کِہیٖنۍ، یۄس پگاہ دپہِ، یِتھ کٔنۍ مےٚ خۄش گژھِ، تِتھ کٔنۍ کر پننِس لڑکس، پننہِ کورِ خاندر۔ ژٕ نیر ییٚمہِ بستی منٛز نٮ۪بر، ژٕ گوٚو کُنہِ جایہِ مہمان، یہِ چھِ خاندارِنۍ تقریر کران۔ یہِ گٔے فرعون سٕنٛز بیٹی یا فرعون سٕنٛز خاندارِنۍ، یۄس سانٮ۪ن گرن منٛز چھِ آسان۔ تِم تہِ گٔے فرعون، یِم 50 نفر، 60 نفر پٔژھلہِ یِن پٔژھلہِ، یِمن یٔڑن چھُوا تاون پیومُت؟ ہاپتو، او ہاپتو، اے درندو، اے سہو، خداین بنٲوِو تۄہہِ انسان، یہِ ماز بٔرِو کوٚت، اتھ چھُ پھکھ پھیران، ہوٗنۍ تہِ نہ چھِ پتہٕ کھٮ۪وان۔ اتھ شیطٲنی تہذیٖبس چھِ سٲری ژالان۔ ہاں؟ کٲنٛسہِ فرعون سٕنٛز لڑکی چھوٚک پنُن خاندار نٮ۪بر، یِتھ کٔنۍ مےٚ خۄش گژھِ، یِتھ کٔنۍ کر پٔژھِل، یِتھ کٔنۍ مےٚ خۄش گژھِ، یِتھ کٔنۍ کر یہِ تقریٖب۔ یہِ چھُ خاندارس ونان، فرعون سٕنٛز کوٗر۔ ترا چھِ مُلٲزِم، سرکٲرۍ مُلٲزِم، پنُن چھُ پانس نِش تھاوان۔ یِتھ کٔنۍ بنے یِم فرعون، فرعون سٕنٛدۍ اولاد۔ یِتھ کٔنۍ چھُ دیندار جوان تہِ ناکام آز گژھان۔ امی چھُ دیندار جوانس چھِ دیندار باحیا لڑکی ژھانڈٕنۍ۔ چلو، اگر تھوڑا تعلیٖم، زیادٕ تعلیٖم یافتہٕ آسہِ، یاد گژھِ تھاوٕنۍ، سۄ چھِ پتہٕ آسان شیرنی بنیمٕژ، سہواج بنیمٕژ۔ سۄ چھَنہٕ ایڈجسٹ گژھان کِہیٖنۍ۔ ڈایوٲرس، طلاق جلدی۔ بٔڑ دولت گوٚو مردن باپتھ تہِ، کورٮ۪ن باپتھ تہِ، حیا شرم۔ یِمے چھِ ایڈجسٹ گرس منٛز گژھان۔ اور یِتھَے کٔنۍ ہیہَر بابس یِم قواعد چھِ، ضوابط چھِ، تٔمِس پزن ہیٚچھِنۍ۔ ییٚمِس نکاح سپدن وول، جوانس نکاح سپدن وول، أمِس بدتمیٖزس پزِ تمیٖز ہیٚچھُن۔ اہن، مےٚ چھُ نکاحس متعلق کینٛہہ علم حٲصِل کرُن، ورنہ چھُ شیطان انوالو گژھان۔ پگاہ چھُ شیطان سُنٛد تصرف کردہ اولاد زٮ۪وان، تِمن چھُنہٕ کھۄتو سۭتۍ تہِ اندان کِہیٖنۍ۔ تِم چھِ شیطان سٕنٛدۍ اولاد آسان۔ وجہ چھُ صرف آسان کہِ مسنوٗن طریٖقس پٮ۪ٹھ چھُنہٕ نہ نکاح آسان گوٚمُت، نہ چھُ آسان ازدواجی تعلق قٲیِم آمُت کرنہٕ۔ امی چھِ أسۍ ووٚنمُت، سٲری چھِ أسۍ عذابس لایق، مگر رب العالمینس چھُس درخواست کران، رب العالمین بچٲوِن أسۍ اچانک خطرناک تِتھِ حٲدثہٕ نِش، یُس کینٛہہ ؤری برونٛہہ اپارِ آو۔ خبر کۭتۍ ساس مسلمان ڈُبے تالہٕ کُن زٔمیٖنَس بیٖٹھۍ۔ کینٛہہ تہٕ زلزلہٕ آو۔ فون اوس آمُت، کرٛہُن آب کھوٚت ہیوٚر۔ تَمہِ کُے ٹُکڑٕ چھُنہ ییٚتہِ۔ اَتھ تَپٲرۍ تہِ باغٕے، یَپارِ تہِ باغٕے۔ بغاوتہٕ سۭتۍ سٲری ٲسۍ بٔرِتھ۔ اور سرور دو عالمس چھُ آرڈر سپدان، واخفض جناحک، پنٕنۍ پر بچھٲیِو، لمن اتبعک من المؤمنین، یِم تۄہہِ فالو کرن، تُہُنٛد سُنت، تُہُنٛد کلچر، گرن منٛز، کاروبارس منٛز، موٚزوٗرِ منٛز، افسری منٛز، منسٹری منٛز، تُہُنٛد طریٖقہٕ اپناین، تِم تھٲیہوکھ پننِس دامنس تلے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ہاں۔ فَإِنْ عَصَوْكَ، اگر یِم تُہنٛز نافرمٲنی کرن، فَقُلْ، تُہۍ ؤنِو اے محمد صلی اللہ علیہ وسلم، إِنِّي بَرِيءٌ مِمَّا تَعْمَلُونَ۔ یہِ تُہۍ کران چھِو یِم خۄداے سٕنٛز بغاوت، میٲنۍ بغاوت، قرآنس خلاف بغاوت، تُہۍ ؤنِو بہٕ چھُس اَمہِ نِش بری۔ مسلمان، تُہُنٛد ناو، تُہنٛدِس معاشرس ونان، ہے، تُہۍ چھِو مسلمان بسان، مگر چھِ جنگلی درندٕ، یِہنٛدِس گرس منٛز، یِہنٛدِس محلس منٛز چھُنہٕ ٹٲٹھِس نبیَس سٕنٛدِس سُنتس پھاپھنہٕ نہٕ دِوان کِہیٖنۍ۔ خوشی ہُنٛد موقعہٕ، غمُک موقعہٕ، اتھ منٛز چھُ کڑنہٕ یِوان ٹٲٹھِس نبی سُنٛد تہذیٖب تہٕ سُنت۔ یہِ خۄش گژھٮ۪کھ تہِ چھِ کران۔ الیکشنس منٛز کِتھ کٔنۍ چھُ جٲیز سانے کورِ نیرن ڈرس لٲگِتھ، سیٖنہٕ تٲنِتھ، کرن مالہٕ، کیٛاہ چھِ ونان، یِمن کینڈیڈیٹن حوالہٕ؟ یِمے گٔے خبیثات۔ یہِ میٲنۍ کوٗر ٲسۍ تن تُہنٛز کٔڑِتھ، خبیثہ ہے، خبیثہ۔ اَجہِ چھِ دمٲلۍ تہِ کران، اَجہِ چھِ ڈانس تہِ کران۔ یِتھ کٔنۍ چھِ سٲری عذابِ الیٖمس لایق۔ بہٕ چھُس قسم کھٮ۪وان رۄبہٕ سُنٛد۔ حضرت امیر کبیرو کر چھُ فرمومُت پننہِ اورادِ منٛز، سبحان ما احلم اللہ، پاک سُہ رۄب کوٗتاہ چھُ برداشت کران سٲنۍ بغاوت، سٲنۍ بغاوت کۭژاہ چھُ برداشت کران، سٮ۪ٹھاہ چھُ برداشت کران۔ ہتہٕ بٔدۍ ؤری وٲتۍ کٲشرٮ۪ن بغاوت کران، سٲری ٲسۍ أتھۍ منٛز۔ وُنہِ چھُ رۄب اَسہِ سارنٕے مۄہلت دِوان۔ رب العالمین دِیِن مےٚ تہِ تۄہہِ تہِ پزِ توبُک توفیق۔ ییٚمی ساتہٕ ییٚمی انہٕ بوزن والٮ۪ن وٕنکیٚس تہِ، ییٚمہِ پتہٕ بوزن واجنٮ۪ن تہِ، بوزن والٮ۪ن تہِ سارنٕے دِیِن صدقِ دلی سان پرنُک توفیق۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بہٕ چھُس دِلہٕ سۭتۍ پوٚز زٲنِتھ، زیٚوِ سۭتۍ مٲنِتھ، شاباش، بہٕ چھُس زیٚوِ سۭتۍ مٲنِتھ گوٲہی دِوان ییٚمہِ سٮ۪ٹھاہ عظیٖم الشان حقیٖقتٕچ، ییٚمہِ عظیٖم الشان حقیٖقتٕچ، واللہ، کہِ اللہ پاکس ورٲے چھُے نہٕ کانٛہہ معبوٗدِ برحق۔ نہ کانٛہہ نبی، نہ کانٛہہ ولی، نہ کانٛہہ فرشتہٕ، نہ کانٛہہ مخلوق۔ سُہ چھُ وحدہ لا شریک کُن پننِس پاک ذاتس منٛز تہٕ پننٮ۪ن پاک صفاتن منٛز۔ اور بیٚیہِ چھُس دِلہٕ سۭتۍ پوٚز زٲنِتھ، زیٚوِ سۭتۍ مٲنِتھ، ہاں، گوٲہی دِوان ییٚمہِ حقیٖقتٕچ کہِ بلا شک چھِ حضرت محمد صلی اللہ علیہ وسلم تسٕنٛدۍ بندٕ بیٚیہِ تسٕنٛدۍ پیغمبر۔ توبہٕ کوٚرُم کفرٕ نِش، شرکہٕ نِش، نفاق نِش، الحاد نِش، ژوٗرِ نِش، دھوکہٕ دِنہٕ نِش، اپُز وننہٕ نِش، اپُز قسم کھٮ۪نہٕ نِش، سوٗدی لین دین نِش، رُشوت رٹنہٕ نِش، کٲنٛسہِ ہُنٛد حق ہڑپ کرنہٕ نِش، فحش کامیو نِش، بدکٲری نِش، بدکٲری سادنس نِش، امیُک ایجنٹ بننہٕ نِش، یِتھے کٔنۍ شیطٲنی تہٕ یژھ کامہِ نِش کوٚرُم توبہٕ۔ نماز ترٛاونہٕ نِش، روزٕ ترٛاونہٕ نِش، رۄب سُنٛد حُکُم، ٹٲٹھِس نبی سُنٛد حُکُم ترٛاونہٕ نِش کوٚرُم توبہٕ۔ ڈرگو نِش کوٚرُم توبہٕ، شراب نِش کوٚرُم توبہٕ۔ بولان کیٛازِ چھِو نہٕ؟ غرض چھُوا کینٛہہ؟ ہاں، شراب نِش تہِ توبہٕ، ہاں، رباب نِش تہِ توبہٕ، ڈرگسو نِش تہِ توبہٕ۔ نہ پھٲلاوو أسۍ یہِ۔ أسۍ بنو بہتریٖن انسان۔ کیٛاہ؟ بہتریٖن انسان، ییٚمہِ سۭتۍ خۄش گژھن رب العالمین بیٚیہِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ آ، لۄکٹیو بڑیو تمام گۄناہو نِش کوٚرُم توبہٕ۔ میانہِ رۄبا، میون توبہٕ کر قبوٗل۔ بے توبہٕ مرنہٕ نِش نجات، نشہٕ کِس عالمس اندر مرنہٕ نِش نجات، بدکٲری کران کران مرنہٕ نِش نجات۔ یا اللہ، بے ایمٲنی ہٕنٛدِس حالس اندر مرنہٕ نِش نجات، سوءِ خاتمہ نِش نجات۔ پننہِ فضلہٕ سۭتۍ اسمِ اعظم کہِ برکت کر اَسہِ سارنٕے اہلِ جنتن منٛز شٲمِل۔ أسۍ گٔژھۍ نہٕ اہلِ نارن منٛز بنٕنۍ کِہیٖنۍ۔ سانٮ۪ن اولاد تہِ ہاو دیٖنی بہار۔ ظٲلمو ہٕنٛدِ شر نِش بچاو۔ رۄبا، أسۍ چھِ مظلوٗم، أسۍ چھِ مظلوٗم تہٕ مجبوٗر۔ یا اللہ، یہِ ظُلُم گٔژھِن ختم۔ أسۍ چھِ جانور رۄبا، تۄہہِ بنٲو أسۍ انسان، أسۍ بنے جانور رۄبِ کریٖمہ۔ اَسہِ اَن بیٚیہِ بہتریٖن انسٲنی شکلہِ اندر، انسٲنی طبیعتس اندر۔ اگر سٲنۍ طبیعت تباہ چھِ گٔمٕژ، اگر أسۍ سور تہٕ ہوٗنۍ چھِ أنٛدٕرۍ بنیمٕتۍ، رۄبِ کریٖمہ اسمِ اعظم چہِ برکت کر اَسہِ ہدایت۔ ییٚمہِ ساتہٕ یہِ میون خدایا، خدایا، عمر گٔے بوزان، مگر زندگی بدلے نہٕ کِہیٖنۍ۔ أسۍ چھِ تِمے ہوٗنۍ یِم ٲسۍ، تِمے خنزیٖر یِم چھِ۔ رۄبا، أسۍ چھِنہٕ لایق دیٖدارِ مصطفیٰ کِہیٖنۍ، لایق جنت کِہیٖنۍ، لایق دیٖدارِ رب العالمین کِہیٖنۍ۔ رۄبِ کریٖمہ، یا اللہ، وۄنۍ کر اَسہِ ییٚمی ساتہٕ ییٚمی ایٖمانِ کامل عطا۔ یا اللہ، تقویٰ کامل عطا۔ اَسہِ بَناو پنٕنۍ طالب، پنٕنۍ ژھانٛڈن وٲلۍ، جنتٕکۍ ژھانٛڈن وٲلۍ، جہنمس نِش ژلن وٲلۍ۔ یا اللہ، اَسہِ بناو ٹٲٹھِس نبی سٕنٛدۍ حقیٖقی محب، حقیٖقی عاشق، حقیٖقی اتباع کرن وٲلۍ۔ یا اللہ، پرٛٮ۪تھ کانٛہہ بٮ۪مٲرۍ چھِ اَسہِ منٛز، یا اللہ، دٲخل سپٕزمٕژ اَسہِ منٛز موجوٗد، مگر پرٛٮ۪تھ کانٛہہ شفا چھُنہٕ تُہنٛدِسٕے خزانس منٛز۔ رۄبِ کریٖمہ، ییٚمہِ ساتہٕ میانہِ ظٲہری بٮ۪مارِ تمامن کر شفایہِ عاجل عطا، وشوُن شفا عطا، اَسہِ کر استقامت عطا، سانٮ۪ن اولادن، بیٹے بیٹین، یِمن کرٕنۍ شرم حیا نصیب، ایٖمانِ کامل نصیب، وقتہٕ کیو دجالو، یا اللہ، کر یِم ذلیل و خوار، یِم انکھ بازرس منٛز، یِم کرکھ، یا اللہ، یِہُنٛد ایٖمان ژھیوٚنُکھ، تتھ ترٛووُکھ ڈاکہٕ، بنایکھ بے حیا۔ یا اللہ، بدکار، رۄبِ کریٖمہ، یا اللہ، یا اللہ، یِہنٛدِ خٲطرٕ تہِ کر ہدایتٕکۍ دروازٕ کُشادٕ، جنتٕکۍ دروازٕ کُشادٕ۔ رۄبا، یہِ مۄنگ تہِ کر عطا، یہِ منٛگنے روٗد، منٛگُن ضروٗرت تہِ کر عطا۔ ٲخیٖرس منٛز سٲنِس عظیٖم الشان محسن سید عالم محمد عربی ناو ہے سانہِ طرفہٕ سوزُکھ بے شمار لامحدود صلوات، لامحدود تسلیمات، تحیات ٹٲٹھِس نبی سٕنٛدِس روحِ مقدسس پٮ۪ٹھ، جسدِ اطہرس پٮ۪ٹھ، تِہنٛدِس اہل عیالس، ازواجِ طاہراتن، یِتھے کٔنۍ حسنینن پٮ۪ٹھ، یا اللہ، صحابہ کبارن پٮ۪ٹھ، تمام تابعین، تبع تابعین، تمام صالحین صالحاتن پٮ۪ٹھ۔ رۄبِ کریٖمہ، اگر أسۍ شیطانن منٛز شٲمِل چھِ، اگر أسۍ مجرمن منٛز شٲمِل چھِ، اگر أسۍ فرعونن منٛز شٲمِل چھِ، اگر أسۍ دجالن منٛز شٲمِل چھِ، رۄبِ کریٖمہ، أسۍ چھِ تَمہِ نِش توبہٕ کران۔ رۄبِ کریٖمہ، اَسہِ کر پننٮ۪ن انصارن منٛز شٲمِل، ٹٲٹھِس نبی سٕنٛدٮ۪ن انصارن منٛز شٲمِل۔ یا اللہ، تُہۍ چھِو نا الوہاب، تُہۍ چھِو نا، تُہُنٛد شان چھُ نا، ان اللہ علی کل شیء قدیر۔ وۄنۍ کٔرۍتو فٲصلہٕ رۄبِ کریٖمہ۔ یا اللہ، اگر أسۍ اہلِ نار چھِ، اَسہِ بنٲیتو وۄنۍ اہلِ جنتن منٛز۔ تُہُنٛد شان چھُ یمحو اللہ ما یشاء و یثبت وعنده ام الکتاب۔ تقدیٖر تہِ رۄبا تُہنٛدسٕے کنٹرولس منٛز۔ یا اللہ، سٲنۍ سۄ بدبختی بدلٲیِو وۄنۍ نیک بختی اندر۔ اَسہِ کٔرِو اہلِ جنتن منٛز، اہلِ تقواہن منٛز، اہلِ ایمان منٛز شٲمِل۔ اسمِ اعظم کی برکت۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.